أکۍ بُزرگن بوزنووُس بہٕ واقعہ، اور سُہ بوزناوو بہٕ تۄہہِ سٲری اَمہِ خٲطرٕ کہِ دُنیاہَس منٛز گژھان کیٛاہ کیٛاہ چھُ، کٕم کٕم فتنہٕ چھِ۔ اکھ نفر چھُ کران بیٚیِس أکِس نفرس فون، فونس پٮ۪ٹھ چھُس ونان، "آج مجھے حضور صلی اللہ علیہ وسلم کی زیارت ہوئی اور انہوں نے آپ کا نام لے کر کہا کہ آپ کو میں ایک خاص ذکر بتاؤں، یہ صرف آپ کے لیے ہے اور کسی کے لیے۔" ییٚمِس یہِ وننہٕ یِیہِ، بہٕ وَنہٕ تۄہہِ مُتعلِق یا تۄہہِ منٛز وَنہِ کانٛہہ مےٚ مُتعلِق کہِ مےٚ ہسا وٕچھ خوابَس منٛز جناب رسول اکرم، پَتہٕ سا ووٚن تٔمۍ چون ناو ہٮ۪تھ کہِ ییٚمِس دِزِ یہِ چیٖز، یہِ کیٛاہ حض کرِ؟ أمِس کۭژاہ خوشی گژھِ اور أمِس کوتاہ اعتقاد بیٚہہِ ہُمِس نفرٕ سُنٛد، ییٚمۍ یہِ ووٚن۔ ییٚلہِ نہٕ یہِ ووتمُت چھُ کُنہِ منزلس، تیٚلہِ کتہِ وٕچھِ ہے یہِ حضرتن خوابس منٛز تہٕ پتہٕ کتہِ ونہِ ہے یہِ؟ وۄنۍ ؤنۍ نہٕ ذِکرا اکھ، مگر سۄ ذِکر ٲس نہٕ مشایخن ہٕنٛز ذِکرا، سۄ ٲس مشایخو ہٹ کٹ کٹ۔ تتھ اوس نہٕ یِمن ذِکرن سۭتۍ واٹھا، نہ اوس سُہ سلسلے چشتیہ سۭتۍ رلان، نہ نقشبندیہ سۭتۍ، نہ قادریہ سۭتۍ، نہ سہروردیہ سۭتۍ، سۄ ٲس الگٕے کیٛاہ تام۔ أمۍ بُزرگن ووٚن أمِس نفرس، دوٚپنس، "ہے، مےٚ آو یِتھ پٲٹھۍ فون اور ییٚمہِ انداز ووٚن تِمو مےٚ، یہِ چھا کانٛہہ ذِکرا؟" دوٚپُن، "حضرت، یہِ چھَنہٕ کٕہٕنۍ ذِکر، اَمہِ نِش کٔرۍزیو احتیاط۔ اور مےٚ دِیِو تُہۍ کینٛہہ دۄہ موقعہٕ، بہٕ کَرٕ گۄڈٕ تحقیٖق، یہِ نفر چھُ کُس۔ دوٚپُس، مےٚ وَن ژٕ فون نمبر وغیرہ، بہٕ کَرٕ ایڈرَس معلوٗم۔" دوٚپُن، درٛاوُس بہٕ اَتہِ۔ بہٕ ہسا گوس بیٚیِس أکِس بُزرگس نِش۔ اتفاقاً چھُس بہٕ أمِس سۭتۍ تہٕ أمۍ چھِ تذکر کران، مےٚ دوٚپ، بہٕ کرن یہِ تہِ خبردار۔ دوٚپُن، یہِ چھُ مےٚ اورَے وَنان، دَپان چھُس، "مجھے فون آیا اور انہوں نے مجھے اس طرح سے بتایا۔" دوٚپُن، أمۍ ہسا پننٮ۪ن مُریٖدن ہُنٛد لسٹ تہِ تھوٚومُت تیار کٔرِتھ، بہٕ دِمہٕ یہِ کٔمِس؟ بہٕ کرناوکھ یِم پنٕنۍ مُریٖد أمِسٕے سۭتۍ، یہِ چھُ تھدِ پایُک۔ دوٚپُن، مےٚ دوٚپُس، "حضرت، کیا بتایا؟" کہا، "یہ بتایا کہ خواب میں زیارت ہوئی اور خاص آپ کا نام لے کر بتایا۔" ہُمِس کیٛاہ ووٚن؟ "خاص تمہارا نام۔" ہُمِس ووٚن خاص۔ دوٚپُس، "حضرت، یہ صرف خاص آپ کا ہی نام نہیں ہے، یہ فلاں کا نام بھی ہے۔" دوٚپُس، "اچھا۔" دوٚپُس، "آپ مجھے موقع دے دیجیے، میں ذرا اس کی تھوڑی تحقیق۔" مےٚ ہسا کوٚر تحقیٖق وحقیٖق، مےٚ کوٚر فون اَتہِ کِس أکِس سٲتھِس۔ دوٚپمَس، "ژٕ فلٲنۍ نفر چھُکھ؟" دوٚپُس، "آ چھُس۔" دوٚپمَس، "ترٛےٚ چیٖز وٕچھ زِ ژٕ۔ ترٛےٚ چیٖز وٕچھِتھ ؤنۍ زِ مےٚ جواب۔ نمبر 1، سُنتن ہُنٛد اہتمام کوتاہ چھُس؟ سُنتن ہٕنٛز پابندی چھسا کِنہٕ؟ نمبر 2، رزقُک احتیاط کوتاہ چھُس، حلال حرامُک؟ نمبر 3، گرس منٛز چھُکھا پردٕ کِنہٕ نہٕ؟ پردُک اہتمام چھا کران کِنہٕ نہٕ؟" دوٚپُن، کینٛہہ دۄہ گٔے، رپورٹ آو مےٚ، دوٚپُن، "حضرت، حلال حرام کا تو وہاں کچھ بھی نہیں، چاہے کچھ بھی کھلا دو، وہ کھا لیں گے۔ نہ، سنتوں کا تو یہ ہے کہ پاجامہ کبھی ٹخنوں سے اوپر آتا ہی نہیں، نماز بھی وقت پر نہیں ہوتی۔ اور رہا مسئلہ پردے کا، تو وہاں تو عورتیں ایسے ہی رہتی ہیں، وہ خود پردہ نہیں کرتا تو دوسرے کیا پردہ کریں گے؟" بس، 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 مجھے معلوم ہوا۔ کمہِ کمہِ اندازٕکۍ فتنہٕ چھِ۔ اس لیے گژھِ اعتماد ییٚلہِ کرنُے آسہِ، یِمن تماشن پٮ۪ٹھ چھُنہٕ اعتماد کرُن، اعتماد کٔمِس پٮ۪ٹھ چھُ کرُن؟ یِہٕنٛز زندگی تُہۍ وٕچھِو، ییٚمِس اندر چھا سُنتن ہُنٛد اہتمام کِنہٕ نہٕ؟ حلال حرامُک کوتاہ تمیٖز چھُس؟ سانٮ۪ن اکابرن ہٕنٛز چھِ مثال کہِ ذرا برابر اوس مشکوک رزق تہِ اگر تِہنٛدِس جسمس منٛز واتہِ، سُہ اوس نہٕ قبوٗل کران۔ کاندلوٗک اکھ بُزرگ اوسمُت تھدِ پایُک۔ تٔمِس کٔر پنٕنۍ بٮ۪نتھٕرن دعوت۔ دعوت ییٚلہِ کٔرنَکھ، وٲتۍ، بتہٕ وتہٕ مۄکلو، مگر تٔمِس ٲس پتہ حضرت چھُ حلال حرام کِس معاملس منٛز واریاہ سخت، کیازِ یِمن چھُنہٕ ہضم گژھان مشکوک رزق، فوراً الٹی یِوان۔ قدرتی بٮ۪نتھٕرس آسہِ مامہٕ سٕنٛز سٲرٕے پتہ۔ کھیٛانووُن اصٕل پٲٹھۍ، بڑٕ اہتمام کوٚر تٔمۍ، کانٛہہ چیٖز گوٚژھ نہٕ مےٚ مشکوک گژھُن۔ مگر یُتھُے بتہٕ مۄکلوو کھٮ۪تھ تہٕ الٹی آیہِ۔ ہُمِس گٔے زبردست رسوٲیی۔ خٲر، حضرت ؤتھۍ تہٕ درٛاے، یہِ چھُ ودان، کتٮ۪ن دٔلیٖل کیٛاہ گٔے؟ أنِن سٲری بُلٲوِتھ، گَرِکۍ نوکر چاکر، دوٚپُس، "ہے، تہٕ یہِ کیٛاہ کوٚروٕ تۄہہِ؟ کَتٮ۪ن تام ہسا چھِ گٔمٕژ اَسہِ غلطی، حضرتن کوٚر نہٕ میادن یہِ قبوٗل، یِمن کیٛازِ آیہِ اُلٹی؟" چنانچہ تحقیق کران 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 اکھ نوکر روٚٹُکھ، دوٚپُس، "وَن ژٕ، ژےٚ کَتہِ اوٚنُتھ؟" دوٚپنَس، "بہٕ حض گوٚیوس زامُت دۄد اَننہِ، مےٚ دِتۍ دۄدٕ وٲلِس پونٛسہٕ، دوٚپمَس، صاحب کے لیے ہے، تٔمۍ دِتۍ تِم پونٛسہٕ واپسٕے، مےٚ تھٲے تِم چَندَس تہٕ دۄد اوٚن۔" بس، وۄنۍ دِژ کَلَس ژٔنٛڈ۔ یہِ رَژھ تہِ ٲس نہٕ تِمَن برداش گژھان۔ تِم ٲسۍ اَکہِ دۄہ سوار ٹانٛگَس پٮ۪ٹھ۔ وۄنۍ چھُ ٹانٛگہٕ وول چلاوان، پَکان پَکان۔ حضرتو پرٛژھُس ویسے ہی کَتھا کَتھا کران چھِنہ، کَتھ کَتھ کران۔ ژےٚ کیٛاہ کارٕبارا چھُے، کِتھ کٲٹھۍ چھُ، کیٛاہ چھُ، یہِ چھُیا پَننُے ٹانٛگہٕ؟ دوٚپُن، نہ حض، یہِ نہ حض چھُنہٕ کینٛہہ۔ دوٚپنَس، تیٚلہِ؟ دوٚپنَس، یہِ حض چھُ أکِس خاتوٗنہِ ہُنٛد۔ کٔمِس خاتوٗنہِ ہُنٛد؟ دوٚپُن، حض، تٔمِس نہ حض چھُنہٕ پیشہٕ ٹھیٖک۔ یُتھُے یہِ بوٗزُکھ، تٔمِس چھُنہٕ پیشہٕ ٹھیٖک کینٛہہ۔ ییٚتہِ پٮ۪ٹھ ہوٚتام پٔکۍ، دوٚپمَس، "گوٚبرا، تُلہٕ ٹھٔہر ژٕ۔" دوٚپمَس، "کیٛاہ؟" دوٚپمَس، "ژٕ روز پَکان رَژھ کھنٛڈ تہٕ بہٕ کَرٕ ہا، مےٚ چھُ تقاضہٕ۔" ؤتھۍ بۄن تہٕ لوگُکھ أمِس پَتہٕ پَتہٕ وارٕ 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 پیدل پَکُن۔ أمۍ چھُنہ کِراے رٔٹمٕژ برابر توٚتام۔ ہُہ چھُ أمِس بار بار وَنان، "حضرت بیٹھ جائیے۔" دوٚپنَس، "نہیں، نہیں، بس میں تھوڑا سا ذرا تھک گیا ہوں، تھوڑا اور چلوں گا آگے۔" یِم پٔکۍ میٖلا، ہُمۍ توٚر فِکرِ کہِ حضرت، جب سے میں نے آپ کو یہ بتایا کہ یہ گاڑی کس کی ہے، تب سے آپ اس میں بیٹھے نہیں۔ میں سمجھ گیا کہ آپ تو پورے سفر میں بیٹھیں گے نہیں۔ اگر آپ کا جی چاہے تو مجھے اجازت دے دیجیے، میں واپس چلا جاؤں۔ ہاں بالکل، تم واپس چلے جاؤ، مجھے تمہاری ضرورت، کِراے دِژٕس، درٛاو واپس۔ یہِ اوس احتیاط۔ حلال حرام، ییٖتِس کالس نہٕ انسان حلال حرامُک امتیاز تھایہِ، تیٖتِس کالس ہیٚکہِ نہٕ بُزرگ بٔنِتھ کینٛہہ۔ بُزرگی چھِ حلال حرامٕے آسان۔